السلام علیکم بچو، ولی محمد ملک، ٹیچر BMS کرالہٕ پورہ۔ چھُس آز بیٚیہِ تہِ تۄہہِ برٛونٛہہ کِنۍ حٲضِر سپدان پنُن سٔتمہِ جمٲژ ہُنٛد یُس اَسہِ ساینس سبجکٹ چھُ، اَمیُک ٹاپک یُس آز برٛونٛہہ تہِ مےٚ تۄہہِ برٛونٛہہ کِنۍ ڈِلور کوٚرمُت چھُ، سُہ اوس ہیٖٹ۔ تَمہِ کُے آز اکھ سب ٹاپک اکھ ہٮ۪تھ چھُس بہٕ تۄہہِ برٛونٛہہ کِنۍ حٲضِر سپدان، یَتھ ناو چھُ ٹرانسفر آف ہیٖٹ۔ أسۍ وٕچھو بچو، یہِ ٹرانسفر آف ہیٖٹ یہِ کٔسۍ چھِ گژھان۔ یہِ وٕچھو أسۍ، یہِ اَکہِ چیٖز پٮ۪ٹھ یہِ بیٚکِس چیٖزَس منٛز کٔسۍ چھِ گژھان یہِ ٹرانسفر۔ تۄہہِ آسیو بچو وٕچھمُت کہِ اَسہِ چھِ گَرَس منٛز کینٛہہ چیٖزَن سۭتۍ واسطہٕ پٮ۪وان، یِم سانہِ روزمرہ زِندگی منٛز یِمَن پٮ۪ٹھ اَسہِ نظر تہِ چھِ، یِم أسۍ وٕچھان تہِ چھِ۔ تَتھ منٛز وٕچھو أسۍ گۄڈٕنٮ۪تھٕے بچو گَرِ، اَسہِ چھِ اَکھ آسان گَرِ اَکھ فرٛایِنٛگ پین اَکھ۔ یہِ فرٛایِنٛگ پین چھِ اَسہِ لَگان، مطلب، مُختٔلِف چیٖزَن منٛز چھِنہٕ أسۍ اِستعمال کَران۔ مِثال، فار ایٚگزامپٕل، اَسہِ آسہِ وۄنۍ آملیٹ بَناوُن یا بیٚیہِ تہِ کانٛہہ چیٖز آسہِ تیار کَرُن، یہِ چھِنہٕ تھاوان أسۍ گیس سٹووَس پٮ۪ٹھ۔ گیس سٹووَس پٮ۪ٹھ یُتھُے اَسہِ یہِ تھوٚو، یہِ چھِ گرمان۔ مطلب گوٚو کہِ یہِ گرمیٛاے اَتہِ۔ گرمن پَتہٕ چھِ أسۍ کَران کٲم، یِژ پٲرۍ أسۍ یِم سٹوو پٮ۪ٹھ ہٹاوُن، تھاوُن پَتھر کُنہِ جایہِ۔ اَمہِ پَتہٕ چھِ گژھان کٲم، یہِ چھِ وارٕ وارٕ سرد ہٮ۪وان گژھٕنۍ، تہٕ یُس اَتھ منٛز یہِ ہیٖٹ چھِ آسان، یُس اَتھ یہِ سراونڈِنٛگٕس چھِ آسان، اَمہِ أنٛدۍ أنٛدۍ یُس یہِ جاے چھِ، یہِ چھِ ہٮ۪وان گرم گژھٕنۍ۔ اَمیُک مطلب گوٚو کہِ اَتہِ گٔے ٹرانسفر آف ہیٖٹ۔ گٔے transfer of heat in the sense، یُس یہِ فرٛایِنٛگ پین چھُ، یہِ چھُ گرم، یہِ ٲس گرم، اَمہِ منٛز گٔے یہِ heat transfer to the colder part of this area۔ اَتہِ گٔے یہِ ٹرانسفر آف ہیٖٹ، یہِ گٔے، مطلب، اَمہِ ہاٹر پٮ۪ٹھ کولڈرس تام گٔے یہِ وارٕ وارٕ، یُس اَتھ سراونڈِنٛگ ایریا اوس، یہِ گرمیٛاو۔ تہٕ to carry heat from one part of an object to its other part or from one object to another object is called transfer of heat. So by this example we can understand. أمۍ یُس مےٚ تۄہہِ ایٚگزامپٕل دِژ، اَمہِ سۭتۍ آسیو تۄہہِ سمجھ آمُت، the heat flows from hotter object to the colder object. تہٕ اَتٮ۪تھ گٔے اَسہِ یہِ کَتھ کلیئر، یہِ چیٖز گوٚو اَسہِ واضح کہِ یہِ ہیٖٹ ہسا چھِ گژھان from hotter to colder object۔ بیٚیہِ تہِ دِمہٕ بہٕ اَتھ اَکھ مِثال اَکھ۔ بیٛاکھ اَکھ چیٖز چھُ اَسہِ گَرَس منٛز آسان، پریشر کُکر چھُ آسان۔ Same is the case with this pressure cooker. یِتھ پٲٹھۍ پریشر کُکر تہِ أسۍ، مِثال، اَتھ منٛز ترٛاوو أسۍ کانٛہہ چیٖز، پَتہٕ گرماوُن، پَتہٕ تھاوُن کُنہِ جایہِ پَتھر، تہٕ یُس تَتھ سراونڈِنٛگ ایریا چھُ آسان، یہِ چھُ گژھان، مطلب، گرم، ہُہ چھُ گژھان سرد۔ گوٚو، in both the cases، دۄشوٕنی صوٗرتن منٛز وٕچھِو تۄہہِ کہِ ہیٖٹ ہسا گٔے، the heat flows from hotter to the colder object. اَتھ خٲطرٕ چھِ اَسہِ بچو اَکھ ایٚکٹِوِٹی اَکھ کَرٕنۍ، تِکیٛازِ مےٚ چھُ تۄہہِ برٛونٛہہ تہِ ووٚنمُت، یُس یہِ ساینس چھُ، it is activity based. یوٚتام نہٕ أسۍ اَتھ ایٚکٹِوِٹی کَرو، توٚتام یی نہٕ اَسہِ سمجھ کِہیٖنۍ۔ اَتھ ایٚکٹِوِٹی منٛز چھِ اَسہِ کینٛہہ چیٖز کَرٕنۍ۔ گۄڈٕنٮ۪تھٕے وَنہٕ بہٕ point number 1، take a rod of flat strip of aluminium or iron. Number 2, fix a few small wax pieces on the rod at nearly equal distances. Put rod in between the bricks. Number 4, heat other end of the rod and observe. أسۍ کیٛاہ کَرو کٲم؟ گوٚبرا، أسۍ اَنو اَکھ لۄکٕٹ اَکھ پیٖس اَکھ۔ بہتر روزِ اَسہِ کہِ أسۍ اَنو مِسہِ ہُنٛد اَکھ تارِ ٹُکُر اَکھ۔ یہِ تارِ ٹُکُر ییٚلہِ اَسہِ اوٚن، اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ اَنو گوٚبریو سیرِ زٕ۔ سیرِ زٕ تھاوو أسۍ أکِس ٹیبلَس پٮ۪ٹھ۔ أسۍ بَناوو یِتھ پٲٹھۍ یہِ، تاکہِ یہِ گژھِ نہٕ اَسہِ ؤسِتھ پیوٚن کینٛہہ۔ اَتھ بَناوو أسۍ اَمہِ آیہِ اَرینجمٮ۪نٛٹ۔ أسۍ تھاوو یہِ سیرِ زٕ اَتھ ٹیبلَس پٮ۪ٹھ یا کُنہِ پٮ۪ٹھ، تاکہِ اَسہِ گژھِ اَتھ موقعہٕ یُن ہیٖٹ کَرنَس۔ اَتھ یُس یہِ اَسہِ فلیٹ سٹرپ آف المونیم چھِ، یہِ گژھِ اَسہِ، اَتھ گژھِ اَسہِ بیٛاکھ سایڈ یُس اَتھ چھُ، اَتھ گژھِ اَسہِ یُن موقعہٕ ہیٖٹ دِنَس۔ أسۍ کَرو اَسہِ کٲم، یُس یہِ المونیم سٹرپ چھِ، یہِ تھاوو سیرٮ۪ن منٛز باغ۔ پَتہٕ اَنو ویکس موم، یہِ کَرو أسۍ اَتھ کٲم، یہِ وَلو أسۍ اَتھ أنٛدۍ أنٛدۍ اَتھ سٹرپَس، مگر اَتھ تھاوو أسۍ یہِ ذہنَس منٛز کہِ أسۍ کَرو اَتہِ کٲم، اَتھ گژھِ روزٕنۍ ڈِسٹَنٕس، مطلب دوٗر دوٗر چھِ اَسہِ تھاوٕنۍ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، گوٚبریو، اَمہِ پَتہٕ اَنو أسۍ اَکھ شمع اَکھ۔ یہِ شمع زالو تہٕ یُس یِم اَتھ ییٚمہِ سایڈٕ اَسہِ، مطلب، نِمانٛدُک سایڈ، أسۍ کَرو اَتھ کٲم، أسۍ کَرو اَتھ ہیٖٹ۔ ہیٖٹ کَرنہٕ پَتہٕ وٕچھو أسۍ، کینٛہہ ٹایمہٕ پَتہٕ ہیٚیہِ یہِ راڈ وارٕ وارٕ، مطلب، یہِ گرمٕے مِس تارِ ٹُکُر۔ تُہۍ وٕچھان چھِو پانَے اَتھ، مےٚ چھُ تۄہہِ ہوومُت تہِ اَتھ منٛز، تُہۍ وٕچھِو تہِ اَتھ منٛز کہِ یُس ہسا یہِ ویکس اَتھ شمعس نزدیٖک چھُ، گۄڈٕنٮ۪تھٕے ہیٚیہِ یِہَے وارٕ وارٕ پِگلُن۔ یِتھَے پٲٹھۍ پَکہِ دوٚیمِس پٮ۪ٹھ۔ یوٗت یوٗت تہِ اَتھ أسۍ ہیٖٹ روزو دِوان، یوٗت یوٗت یِم تہِ اَتھ ویکس پیٖس چھِ، یِم، مطلب، یِم کُملَن تہٕ یِم پٮ۪ن ؤسِتھ۔ اَمیُک مطلب گوٚو، اَسہِ گوٚو یہِ کلیئر کہِ اَتہِ ہسا گٔے اَسہِ transfer of heat from hotter to the colder end. یِتھ پٲٹھۍ آسیو تۄہہِ یہِ ییٚتٮ۪تھ کلیئر گوٚمُت بچو۔ تہٕ اَمہِ پتہٕ پکو أسۍ برونٛہہ کُن۔ گوٚو اَتٮ۪تھ گوٚو اَسہِ یہِ اکھ چیٖز clear, the transfer of heat from hotter end to the colder end of an object is called conduction. تہٕ اَتھ پرٛاسٮ۪س چھِ وَنان، یہِ ہسا گٔے کنڈکشن۔ یَتھ پرٛاسٮ۪س منٛز the transfer of heat from hotter end to the colder end of an object is called conduction. تہٕ یوٚتام یُس یہِ وَننُک مےٚ تعلُق چھُ، یہِ چھُ فی الحال أسۍ وٕچھان وۄنۍ سولڈَن منٛز۔ تہٕ اَتٮ۪تھ گوٚو یہِ تۄہہِ یہِ کلیئر۔ اَمہِ پتہٕ پَکو أسۍ بیٚیہِ تہِ برونٛہہ کُن۔ وۄنۍ چھُ اَتٮ۪تھ مگر اَکھ کوسچن اَکھ گوٚو سٲنِس ذہنَس منٛز پٲدٕ۔ کیٛاہ سا تمام سبسٹنسز چھا ہیٖٹ کنڈکٹ کران کِنہٕ نہ؟ کیٛاہ سا تمام سبسٹنس چھا ہیٖٹ کنڈکٹ کران کِنہٕ نہ؟ اَتھ چھُ کہِ تمام سبسٹنس چھِنہٕ ہیٖٹ کران کنڈکٹ کینٛہہ۔ ہیٖٹ کران تِمے کنڈکٹ یِم میٹل آسان۔ مثال، اَتٮ۪تھ چھُ اَسہِ نِش میٹل چھُ اَسہِ نِش، مثال، اَسہِ نِش یَتھ کِتابہِ منٛز چھُ أکِس جایہِ اَسہِ ڈِفرنٹ چیٖز کٔرمٕتۍ، مثال، استعمال۔ اَسہِ چھُ الموٗنِیَم کوٚرمُت، کاپر چھُ کوٚرمُت۔ یِم چیٖز چھِ تِم چیٖز یِم میٹلن منٛز چھِ یِوان، یِمے ییٖتۍ چھِ تِم یِم ہیٖٹ کنڈکٹ کران، یِم کٲشِر پٲٹھۍ گرمن۔ تہٕ اَمہِ مٔزیٖد چھِ اَسہِ، مطلب، کینٛہہ سبسٹنس، مثال، اَسہِ نِش چھِ پلاسٹک چھُ، وُڈ چھُ، یِم نہٕ ہیٖٹ کنڈکٹ کران چھِ کینٛہہ۔ تہٕ تِم، گوٚو، تیٚلہِ چھِنہٕ تمام سبسٹنس چھِنہٕ تیٚلہِ ہیٖٹ کنڈکٹ کران کینٛہہ۔ تہٕ بیٚیہِ اَکھ ایٚکٹِوِٹی تۄہہِ مزیٖد سمجھاونہٕ خٲطرٕ کرو أسۍ بیٛاکھ اَکھ ایٚکٹِوِٹی۔ بیٚیہِ وَنہٕ بہٕ أسۍ کیٛاہ کرو کٲم۔ Number 1, heat some water in a beaker. Number 2, collect some objects such as steel, spoon, plastic, pen, pencil and divider. Number 3, dip one end of the each in hot water. أسۍ اَنو گوٚبرِ اَکھ لۄکُٹ مۄکُٹ اَکھ بیٖکر اَکھ۔ یِم بیٖکر چھِ اَسہِ سکوٗلَس منٛز تہِ آسان، اَسہِ چھِ ساینس کِٹ اَکھ تہِ آسان تَتہِ، تَتھ منٛز چھِ یِم چیٖز اَسہِ ایٚویلیبٕل آسان۔ أسۍ اَنو لۄکُٹ اَکھ بیٖکر اَکھ۔ اَتھ بیٖکرَس منٛز کَرو أسۍ کٲم، اَتھ منٛز گرماوو أسۍ تھوڑا بہت، مطلب، آب کَرو أسۍ گرم۔ تہٕ گرم کرنہٕ پتہٕ کرو أسۍ کٲم، یِم تہِ اوبجیکٹس تۄہہِ مےٚ ؤنۍ، اَتھ منٛز چھِ اَسہِ میٹل تہِ تہٕ نان میٹل تہِ۔ یِم کرو أسۍ کٲم، یِم ہسا ترٛاوو أسۍ اَتھ منٛز، یِم چیٖز ترٛاوو أسۍ اَتھ منٛز۔ تہٕ اَمہِ پتہٕ وٕچھو أسۍ کینٛہہ ٹایمہٕ پتہٕ کہِ یِم ہسا اَتھ منٛز، مثال، چمچہٕ ترٛوو اَسہِ، سٹیٖلہِ ہُنٛد چمچہٕ ترٛوو، پلاسٹک سکیل ترٛوو، یا پٮ۪ن ترٛوو، یا پٮ۪نسل ترٛوو، یا ڈِوایڈر ترٛوو۔ یِمو منٛز آسن تِم چیٖز گرمیمٕتۍ یِم میٹل چھِ۔ مثال، اَتھ منٛز آسہِ سون یہِ سپوٗن چمچہٕ یُس چھُ، یہِ آسہِ گرمیومُت، اَکھ سایڈ آسہِ اَتھ لوٚگمُت گرمٕنۍ۔ تہٕ یِتھَے پٲٹھۍ، مثال، یُس ڈِوایڈر چھُ، سُہ تہِ آسہِ ہیوٚتمُت گرمُن۔ تہٕ یِم باقی چیٖز چھِ، یِم گرمن نہٕ کینٛہہ، یِم چیٖز گرمن نہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو یورٕ کِنۍ، اَتھ منٛز چھُ ہوومُت تہِ مےٚ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، گوٚو اَتَتھ تہِ گٔے اَسہِ اَکھ چیٖز یہِ کلیئر، اَتَتھ تہِ گٔے اَسہِ ٹرٛانسفر آف ہیٖٹ۔ تہٕ وۄنۍ کَرو أسۍ کٲم، أسۍ کَرو ویٹ کینٛہہ ٹایمہٕ پَتہٕ وٕچھو أسۍ، گۄڈٕ وٕچھو أسۍ کینٛہہ ٹایمَس کَرو أسۍ ویٹ، پَتہٕ کَرو أسۍ ٹَچ اَتھ یہِ سایڈ، یہِ سایڈ اَسہِ آبَس منٛز ترٛوومُت اوس۔ We will observe some are hot, some are still cold. أسۍ وٕچھان چھِ اَتہِ، یِژ پٲرۍ اَسہِ یِم نٮ۪بر کٔڑۍ، اَتھ منٛز چھِ وٕچھان أسۍ، کینٛہہ ہسا چھِ گرمیمٕتۍ تہٕ کینٛہہ چھِ وٕنہِ تہِ سردے۔ The objects, اَتٮ۪تھ گوٚو اَسہِ یہِ clear, the materials which allow heat to pass through them easily are called conductors of heat. تہٕ تِم اوبجیکٹس یِمن منٛز ہیٖٹ گٔے پاس، ایٖزِلی گٔے پاس، تِمن ہسا چھِ أسۍ وَنان conductors of heat. For example, اَتھ منٛز اوس اَسہِ الموٗنِیَم تہِ، یا مثال سٹیٖل سپوٗن اوس، یا ڈِوایڈر اوس، یِم ہسا اَتھ منٛز اَسہِ ترٛٲومٕتۍ ٲسۍ، یِم ہسا گرمیٛاے۔ تہٕ تِم materials, the materials which do not allow heat to pass through them easily are called poor conductors of heat. Such as, مثال، اَتھ منٛز اوس اَسہِ ترٛوومُت پلاسٹک سکیل ٲس ترٛٲومٕژ یا وُڈن پٮ۪نسل اوس ترٛوومُت، تِمن چھِ أسۍ وَنان، تِم ہسا گٔے پوٗر کنڈکٹرس آف ہیٖٹ، تِمن چھِ وَنان اِنسُلیٹرز۔ گٔے زٕ چیٖز گٔے اَسہِ اَتٮ۪تھ کلیئر۔ اَکھ چیٖز گوٚو اَسہِ کلیئر کہِ کنڈکٹر کیٛاہ گوٚو، دوٚیِم چیٖز گوٚو اَسہِ کلیئر اَتٮ۪تھ اِنسُلیٹر کیٛاہ گوٚو۔ بیٚیہِ سمجھاو بہٕ، the materials which allow heat to pass through them easily are called conductors of heat. تَتھ منٛز آو تۄہہِ سمجھ کُس کُس چیٖز اوس اَتھ منٛز۔ تہٕ تِم materials, the materials which do not allow heat to pass through them easily are poor conductors of heat. تِم تہِ آو تۄہہِ سمجھ سُہ کُس کُس چیٖز چھُ اَتھ منٛز ترٛوومُت اوس اَسہِ اَتھ منٛز۔ یِتھ پٲٹھۍ گوٚو تۄہہِ یہِ کلیئر۔ اَمہِ پَتہٕ پَکو أسۍ وۄنۍ برونٛہہ کُن بَچو۔ وۄنۍ چھُ اَسہِ مسلہٕ، اوٚتام اوس اَسہِ سولڈَن ہُنٛد مسلہٕ۔ وۄنۍ چھُ اَسہِ یُس یہِ واٹر تہٕ اَیر چھِ، یِم چھِ دُشوَے تِم زٕ چیٖز یِم پوٗر کنڈکٹٲرٕس آف ہیٖٹ چھِ۔ تیٚلہِ کِتھ پٲٹھۍ چھِ یِمو مٔنٛزۍ گژھان؟ Then how does the heat transfer takes place in these substances? گوٚو اَیر اینڈ واٹر، اگر أسۍ وَنان چھِ یِم ہسا چھِ پوٗر کنڈکٹر آف ہیٖٹ، تیٚلہِ کِتھ پٲٹھۍ چھِ گژھان یِمن منٛز یہِ ہیٖٹ ٹرانسفر؟ تیٚلہِ کیٛاہ چھِ یِمن منٛز گژھان یہِ؟ How does heat transfer takes place in these substance? اَمہِ خٲطرٕ چھِ بیٚیہِ اکھ ایکٹیویٹی اَسہِ بَچو کَرٕنۍ۔ أسۍ اَنو اکھ راوُنٛڈ باٹم فلاسک اکھ، اَسہِ چھِ آسان، یہِ تہِ چھُ سکوٗلَس منٛز اَسہِ ایویلیبٕل آسان، تہٕ یہِ چھِ گِلاسٕچ آسان۔ تہٕ اگر یہِ بَنہِ نہٕ اَسہِ کینٛہہ، تیٚلہِ ہٮ۪کو أسۍ اکھ بیٖکر اکھ تہِ أنِتھ۔ اَتھ منٛز کَرو أسۍ کٲم، اَتھ ترٛاوو أسۍ تقریٖباً 2/3 وِد واٹر، مطلب نٮ۪صفہٕ زیادَے پَہنَتھ تھاوو أسۍ اَتھ منٛز آب۔ پَتہٕ کَرو أسۍ کٲم، اَسہِ چھُ سکوٗلَس منٛز آسان اَکھ ٹرٛایپاڈ سٹینٛڈ اَکھ آسان، یہِ تہِ اَنو أسۍ، أسۍ کَرو اَسہِ اَتھ منٛز یِتھ پٲٹھۍ اَکھ اَرینٛجمٮ۪نٛٹ کَرو أسۍ یہِ، تاکہِ یہِ گژھِ کُنہِ تھزرَس پٮ۪ٹھ روزُن، اَسہِ گژھِ اَتھ بۄنہٕ یِنۍ ہیٖٹ دِنَس موقعہٕ۔ تہٕ أسۍ اَنو اَکھ کینڈل اَکھ، تہٕ بیٚیہِ کَرو أسۍ اَتھ کٲم، اَتھ راوُنٛڈ فلاسک باٹلہِ منٛز ترٛاوو أسۍ پوٹاشیم پٔرمیگنیٹ اَکھ پیٖس اَکھ، اَمیُک اَکھ پیٖس اَکھ ترٛاوو، تہٕ پَتہٕ کَرو أسۍ کٲم، اَتھ دِمو أسۍ بۄنمہِ سایڈٕ ہیٖٹ۔ ہیٖٹ دِنہٕ پَتہٕ کَرو أسۍ کٲم، أسۍ وٕچھو اَتہِ کیٛاہ گژھِ۔ تہٕ أسۍ لیکھو پَنٕنۍ یِم اوبزرویشنٕز پنٛنِس اَتھ کاپی پٮ۪ٹھ، لیکھو أسۍ کہِ اَتہِ کیٛاہ وٕچھ اَسہِ۔ یُتھُے اَتہِ گٔے کٲم گوٚبریو، اَتھ لَگہِ ٹایم، اَتھ ہیٖٹ دِنہٕ سۭتۍ تھوڑا ٹایم لَگہِ اَسہِ۔ أسۍ چھِ وٕچھان، when water is heated، ییٚلہِ آب گرمیو اَتھ بیٖکرَس منٛز، یُس یہِ the water near the flame gets hot، یُس اَتھ فلاسکہِ منٛز، مطلب، ژٔکِس تَل آب اوس، یہِ لوٚگ گرمُن۔ گرمہٕ پَتہٕ کیٛاہ گژھان چھِ کٲم، ہاٹ واٹر رایز اَپ، یہِ چھُ تۄہہِ پَتہ، ہاٹ واٹر چھُ ہمیشہِ ہٮ۪وان کَرُن ہیوٚر کُن، ہیوٚر کُن کھسنٕچ کوٗشِش۔ یُتھُے آب گرمان چھُ، یہِ چھُ ہٮ۪وان ہیوٚر کُن۔ یُس یہِ گرِ تہِ چھِ أسۍ کَران، مِثال، أسۍ آب کُنہِ ساتہٕ گرماو، ییٚلہِ أسۍ تَتھ وٕچھان چھِ، پَتہٕ چھِ آسان، مطلب، سُہ، تَتھ چھِ وۄتھان بۄہ تہِ۔ مطلب، یُس یہِ ہاٹ واٹر چھُ یِوان ہیوٚر کُن، ہیوٚر کُن، مطلب، یہِ چھُ ژَلُن ہٮ۪وان۔ The water near the flame gets hot, hot water rises up. تہٕ یُس وۄنۍ کولڈر واٹر آسہِ، یُس یہِ گرم آب، یہِ ژوٚل سایڈَس، اَمہِ جایہِ آو سرد آب، یُس اَتھ سایڈَن اوس، یہِ ووت اَمہِ جایہِ، أمۍ رٔٹ یہِ جاے۔ یُس جاے أمۍ وۄنۍ ٹیک پلیس کٔر، the colder water from the sides moves down towards the source of the heat. This water also gets hot، تہٕ یہِ تہِ گرمیو وۄنۍ، اینڈ رایزز، تہٕ لوٚگ یہِ تہِ ہیوٚر کُن، ہیوٚر کُن ژَلنہِ، and the water from the sides، تہٕ وۄنۍ یُس بیٚیہِ سایڈَن سرد واٹر آب اوس، تٔمۍ رٔٹ یہِ جاے۔ This process continues، یہِ پرٛاسٮ۪س روزِ توٚتام تہِ پَکوٕنۍ، یوٚتام نہٕ سورُے آب اَمہِ بیٖکرٕ منٛز گرمہِ۔ This mode of heat transfer is known as convection. تہٕ یُس یہِ پرٛاسٮ۪س چھِ اَسہِ، یُس یہِ پرٛاسٮ۪س اَسہِ کٔر، تہٕ اَتھ وَنان چھِ أسۍ، یہِ ہسا گٔے کَنوٮ۪کشَن۔ تہٕ وٕچھ، یِتھ پٲٹھۍ گوٚو تۄہہِ یہِ تہِ بَچو کٕلیر۔ تہٕ یُس یہِ کَنوٮ۪کشَن کیٛاہ گٔے؟ گوٚو اَتھ منٛز گٔے اَسہِ، یُس یہِ تۄہہِ ووٚن مےٚ یہِ سٲرٕے پرٛاسٮ۪س کہِ اَتھ منٛز ہسا یُس یہِ آب گرمیو تہٕ اَتہِ گٔے یہِ، یہِ گوٚو رایز اَپ۔ تہٕ یہِ گوٚو تۄہہِ اوٚتام کٕلیر۔ اِنشاء اللہ اَمہِ برٛونٛہہ کُن تہِ آسہِ اَتھ منٛز مٔزیٖد کینٛہہ، سُہ تہِ کَرو أسۍ کٕلیر۔ تہٕ نیکسٹ یُس میون یہِ ٹاپِک آسہِ، تَتھ منٛز آسہِ اِنشاء اللہ باقی ہَن تہِ کَرٕ بہٕ کٕلیر۔ تہٕ بَچو، أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ تۄہہِ رۄخصت۔ السلام علیکم ورحمۃ اللہ۔